السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس تُہُنٛد میزبان رئیس محی الدین۔ پٔتمیو کینٛژو دۄہو پٮ۪ٹھ چھِ أسۍ لگاتار تہٕ سلسلہ وار وٕنکیٚس یتھ سحری ہٕنٛزِ خصوٗصی مجلس منٛز سیرت پاک آن حضور صلی اللہ علیہ وسلمس متعلق کتھ کران۔ تۄہہِ آسہِ یاد کہِ رات کِس پروگرامس منٛز ووٚن اسہِ کہِ کِتھ کٔنۍ آو بنو قریظہ کٮ۪ن لُکن ہُنٛد معاملہٕ پیش، کِتھ کٔنۍ آو تِمن مُسلمانن ہٕنٛدِ ذٔریعہٕ محاصرٕ کرنہٕ تہٕ رۄبہٕ سٕنٛدِ حُکمہٕ سۭتۍ کِتھ کٔنۍ گٔے یہوٗدۍ پست تہٕ کمزور تہٕ کِتھ کٔنۍ ترٲوۍ تِمو مُسلمانن برونٛہہ کنہِ پنٕنۍ ہتھیار۔ راتُک پروگرام کوٚر اسہِ ثمامہ بن اثال سٕنٛدِس واقعس پٮ۪ٹھ اختتام پذیٖر، یُس گۄڈٕ دینِ اسلامس تہٕ نبی اکرم صلی اللہ علیہ وسلمن سۭتۍ سخت نفرت اوس کران تہٕ مُسلمان بننہٕ پتہٕ، ایمان اننہٕ پتہٕ ووٚن تٔمۍ نبی اکرم صلی اللہ علیہ وسلمن کہِ یتھ روئے زمینس پٮ۪ٹھ، یتھ پوٗرٕ دُنیاہس منٛز چھُنہٕ وۄنۍ تٔمِس دینِ اسلام تہٕ رسول اکرم صلی اللہ علیہ وسلمن کھۄتہٕ کانٛہہ تہِ ٹوٹھ تہٕ کانٛہہ تہِ محبوب۔ تہٕ وۄنۍ برونٛہہ کُن۔ امہِ پتہٕ آیہِ سیدنا ثمامہ عمرہ کرنہٕ خٲطرٕ مکہ۔ تہٕ ییٚلہِ قریشو بوٗز کہِ تِمو چھُ اسلام قبوٗل کوٚرمُت، تِمن کھوٚت زبردست شرارت۔ کینٛژو ؤنۍ تِمن بُرٕ لفظ تہِ۔ یہِ بوٗزِتھ ووٚن تٔمۍ قریشن کہِ تۄہہِ تام واتہِ نہٕ یمامہ پٮ۪ٹھ وۄنۍ اکھ کٕنکہٕ دانہٕ تہِ، تیٖتِس کالس، ییٖتِس کالس نہٕ رسول اکرم صلی اللہ علیہ وسلم باضٲبطہٕ امیُک اجازت دِنہٕ۔ واپس یِتھٕے کوٚر تِمو حُکم کہِ اہلِ مکس گژھِ کٕنکھ فروخت کرُن فوراً بند یُن کرنہٕ۔ یہِ گوٚو اہلِ مکس واریاہ مُشکل تہٕ تِم گٔے ییٖتیٛاہ مجبوٗر کہِ تِمن پیوٚو نبی اکرم صلی اللہ علیہ وسلمن اکھ خط لیکھُن۔ خطس منٛز لیوٗکھ تِمو نبی اکرم صلی اللہ علیہ وسلمس کہِ تُہۍ کٔرِو مداخلت، تُہۍ ؤنِو ثمامس کہِ اسہِ گژھِ یُن یمامس منٛز پنُن کٕنکھ فروخت کرنہٕ دِنہٕ یُن۔ بنو لحیان چھِ تِمے لُکھ یِمو رجیع مقامس پٮ۪ٹھ دھوکہٕ دِتھ ٲٹھ صحابہ کرام شہید کٔرۍ تہٕ زٕ سوٗزِکھ اہلِ مکہ سۭتۍ منٛز بازرس کٕننہٕ خٲطرٕ، یِم تمہِ پتہٕ ٲخرس شہید کرنہٕ آیہِ۔ یِم ٲسۍ مدینہ نٮ۪بر واریاہ دوٗر أکِس جایہِ گُزر بسر کران، اس لیے مُسلمانو کوٚر یِمن پٮ۪ٹھ ہنا تٲخیٖر سان حملہٕ۔ ییٚلہِ مُشرِکن پانہٕ ؤنۍ اختلاف ؤتھۍ تہٕ یِمن گٔے پانہٕ ؤنۍ واریاہ گروہ تہٕ واریاہ جمٲژ، رسول اکرم صلی اللہ علیہ وسلمو کوٚر مدینہ منورُک انتظام سیدنا ابن ام مکتوم رضی اللہ تعالیٰ عنہس حوالہٕ تہٕ پانہٕ درٛایہِ 200 صحابن سۭتۍ بنو لحیان کُن۔ وتہِ ترٛوو نبی اکرم صلی اللہ علیہ وسلمو تتھ جایہِ پٮ۪ٹھ پڑاو، یتھ جایہِ ٲٹھ صحابہ کرام شہید ٲسۍ آمٕتۍ کرنہٕ۔ ہۄپٲرۍ لٔج بنو لحیان کٮ۪ن لُکن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ یِنٕچ خبر۔ خبر بوٗزتھٕے ژٔلۍ تِم پہاڑو کِنۍ۔ ییٚمِس یپٲرۍ وتھ مِلے، سُہ ژوٚل تپٲرۍ۔ یِہُنٛد کانٛہہ تہِ نفر لوٚگ نہٕ اتھِ۔ تہٕ امہِ پتہٕ آیہِ نبی اکرم صلی اللہ علیہ وسلم مدینہ منورہ واپس۔ شیٚیمہِ ہجری منٛز سوٗز نبی اکرم صلی اللہ علیہ وسلمن سیدنا زید بن حارثہ رضی اللہ تعالیٰ عنہ أکِس لشکرس سۭتۍ۔ امہِ لشکرُک مقصد اوس مُلکہِ شام پٮ۪ٹھ یِنہٕ وول قریشن ہُنٛد اکھ قٲفلہٕ رٹُن۔ تہٕ امہِ قٲفلٕچ سربرٲہی اوس کران رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛزِ صاحب زٲدی سیدہ زینب رضی اللہ تعالیٰ عنہ سُنٛد خاندار ابو العاص بن ربیع۔ ییٚلہِ قٲفلس پٮ۪ٹھ حملہٕ گوٚو، ابو العاص آو ژٔلِتھ تہٕ ووت مدینہ منورہ۔ مدینہ منورہ وٲتِتھ روٗد سُہ سیدہ زینب رضی اللہ تعالیٰ عنہن نِش کھٹِتھ۔ تٔمۍ ووٚن سیدہ زینب رضی اللہ تعالیٰ عنہن کہِ رسول اکرم صلی اللہ علیہ وسلمن ؤنِو کہِ قٲفلُک مال گژھِ واپس یُن دِنہٕ۔ تہٕ ییٚلہِ سیدہ زینب رضی اللہ تعالیٰ عنہن رسول اکرم صلی اللہ علیہ وسلمس نِش یِمن ہٕنٛز سفٲرِش کٔر، نبی اکرم صلی اللہ علیہ وسلمو کوٚر قٲفلُک سورُے مال واپس۔ ابو العاص وٲتۍ یہِ سورُے مال ہٮ۪تھ مکہ واپس۔ امانت کوٚرُکھ تِہنٛدٮ۪ن سارنٕے مٲلکن حوالہٕ۔ تہٕ امہِ پتہٕ سپدے مُسلمان تہٕ دیٖنِ اسلام کوٚرُکھ قبوٗل تہٕ وٲتۍ مدینہ منورہ واپس۔ مُسلمان بننہٕ پتہٕ کٔرۍ رسول اکرم صلی اللہ علیہ وسلمو سیدہ زینب نکاح حسابہٕ ابو العاصس حوالہٕ۔ نبی اکرم صلی اللہ علیہ وسلم روٗدۍ مُشرکن منٛز سرکشی پھٔڑراونہٕ خٲطرٕ تہٕ تِہنٛز ہمت تہٕ حوصلہٕ کم کرنہٕ خٲطرٕ وِزِ وِزِ غزوٕ علاوٕ سریہِ تہِ سوزان۔ أتھۍ دوران سپُد بیٛاکھ غزوٕ، یتھ ناو اوس غزوہ بنو المصطلق۔ بنو المصطلق اوس قبیلہ خزاعہٕچ اکھ شاخ۔ حالانکہ امہِ قبیلٕکۍ لوٗکھ ٲسۍ نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ خیر خواہ، مگر یِم ٲسۍ أنٛدری أنٛدری قریشن ہٕنٛز طرفدٲری تہِ کران۔ ییٚلہِ رسول اکرم صلی اللہ علیہ وسلمن اکہِ دۄہ پتہ لوٚگ کہِ یِم لوٗکھ چھِ مدینہ منورہس پٮ۪ٹھ حملہٕ کرنٕچ تیٲری کران، تِمو سوٗز امہِ خبرِ ہٕنٛز تصدیٖق کرنہٕ خٲطرٕ بریدہ بن حصیب رضی اللہ تعالیٰ عنہ۔ پتہ لوٚگ کہِ خبر چھےٚ بالکل صحیح، لہذا گٔیہِ مُسلمانن ہٕنٛدِ طرفہٕ تیٲری شروٗع۔ نبی اکرم صلی اللہ علیہ وسلمو دیُت مدینہ منورُک انتظام سیدنا زید بن حارثہ رضی اللہ تعالیٰ عنہ اتھِ تہٕ پانہٕ درٛایہِ بنو المصطلقس کُن، تاکہ یِمن پٮ۪ٹھ یی گۄڈَے حملہٕ کرنہٕ۔ ہورٕ ٲسۍ بنو المصطلقٕکۍ لوٗکھ ژھۄپہٕ کٔرِتھ نبی اکرم صلی اللہ علیہ وسلمن پٮ۪ٹھ حملہٕ کرنہٕ خٲطرٕ درٛامٕتۍ تہٕ تِمو اوس وتہِ أکِس جایہِ پنُن پڑاو ترٛوومُت۔ مگر مُسلمانن ہٕنٛدِ ذٔریعہٕ اچانک یورٕ حملہٕ گژھنہٕ سۭتۍ ڈٔلۍ تِمن ہوش و حواس۔ تِہُنٛد سورُے مال و اسباب آو قبضس منٛز نِنہٕ، کینٛہہ مرد آیہِ قتل کرنہٕ تہٕ زنان تہٕ شُرۍ آیہِ گرفتار کٔرِتھ قٲدۍ بناونہٕ۔ یِمن قٲدٮ۪ن منٛز ٲس بنو مصطلق سٕنٛدِس امیر ترین شخص حارث بن ابی ضرار سٕنٛز صاحبزادی جویریہ تہِ موجود۔ تِمو ییٚلہِ ایمان اوٚن تہٕ ییٚلہِ تِم مُسلمان بنے، رسول اکرم صلی اللہ علیہ وسلمو کٔرۍ تِم رِہا تہٕ تِمن سۭتۍ کوٚرُکھ نکاح۔ امہِ پتہٕ آیہِ بنو مصطلق قبیلٕکۍ تقریباً 100 خاندان یلہٕ ترٛاونہٕ، یِمو گۄڈَے اسلام اوس قبول کوٚرمُت۔ تہٕ یِتھ کٔنۍ بنے ام المومنین سیدہ جویریہ رضی اللہ تعالیٰ عنہا پننِس قومس خٲطرٕ سٮ۪ٹھاہ عظیٖم تہٕ بابرکت خاتوٗن۔ امہِ غزوہ پٮ۪ٹھٕ واپس یِنس دوران ییٚلہِ مُسلمانن نِش وضوٗ کرنہٕ خٲطرٕ آب اوس نہٕ بچومُت، تمہِ پتہٕ آو تیمم کرنُک حُکم۔ امی ؤریہِ سپُد پردُک حُکم تہِ نٲزِل۔ مُسلمان مردن تہٕ زنانن آو نظر بۄن تھاونُک حُکم تہِ دِنہٕ۔ پردس متعلق احکامات چھِ سورہ نور چہِ آیت نمبر 30 تہٕ آیت نمبر 31 منٛز تفصیلاً موجود۔ پردٕ کہِ امہِ حُکمہٕ سۭتۍ مِلے تمام خواتینن تِہنٛدِس عزتس زن تہٕ اکھ رٲچھ۔ یُتُے یوت نہٕ کینٛہہ، بلکہ انسٲنی معاشرس منٛز مِلیو خواتینن قٲبلِ قدر مقام، اکھ عزت تہٕ وقار۔ اس لیے خواتین ہُنٛد احترام تہٕ اکرام سپُد تِتھ پٲٹھۍ یُس نہٕ وُنیُک تام بیٚیہِ کُنہِ تہِ نظامس منٛز موجود اوس۔ مُسلمانن تہٕ دیٖنِ اسلام چہِ وتہِ منٛز روٗدۍ بیٚیہِ کینٛژن ؤرین مُشکلات تہٕ مصٲیِب حٲیِل۔ مگر رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ اخلاق، تِہنٛز دیٖندٲری، تِہنٛز دیانت دٲری، خۄش اسلوٗبی تہٕ نیک نیتی سۭتۍ گٔیہِ وارٕ وارٕ یِم سٲری مُشکل دوٗر۔ وۄنۍ ٲسۍ اسلام چہِ ترقی ہٕنٛزِ وتہِ منٛز بس زٕ بجہِ رُکاوٹ۔ نمبر 1، خیبرس منٛز بسن وٲلۍ یہوٗدۍ، تہٕ نمبر 2، مکس منٛز بسن وٲلۍ مُشرک۔ مکہ کٮ۪ن مُشرکن نِش ٲسۍ رسول اکرم صلی اللہ علیہ وسلم یہِ یژھان کہِ تِم دِن اسلامٕچ تحریک امن و امان سان برونٛہہ کُن پکناونہٕ۔ سۭتی یِم لوٗکھ پننہِ مرضی سۭتۍ اسلام قبول چھِ کرُن یژھان، تِمن گژھِ یہِ تہِ یُن کرنہٕ دِنہٕ۔ امہِ علاوٕ یِم غریٖب تہٕ کمزور لوٗکھ مکس اندر بند چھِ تھاونہٕ آمٕتۍ، تِمن گژھِ مدینہ یِنُک اجازت دِنہٕ یُن۔ مُسلمانن گژھِ مکہ یِنہٕ گژھنٕچ تہٕ خانہ کعبس طواف کرنُک اجازت تہِ دِنہٕ یُن۔ دوٚیمہِ طرفہٕ ٲسۍ رسول اکرم صلی اللہ علیہ وسلم خیبر کٮ۪ن لُکن نِش صرف یہِ یژھان کہِ تِم کٔرِن اسلامُک طاقت تہٕ امِچ سربلندی تسلیم۔ مہاجرینن ٲسۍ مکہ معظمہ ترٲمتِس تقریباً 6 ؤری گٔمٕتۍ۔ یِمن منٛز ٲسۍ واریاہ لُکھ تِم یِم کعبٕچ زیارتہِ خٲطرٕ ترسان ٲسۍ، تہٕ کینٛہہ لُکھ ٲسۍ تِم یِم پننٮ۪ن رشتہٕ دارن، دوستن، احبابن سمکھُن یژھان ٲسۍ۔ یِم ٲسۍ تِم خواب یِم ہجرت کرنہٕ پتہٕ پوٗرٕ ٲسۍ نہٕ گٔمٕتۍ۔ امہِ پتہٕ وُچھ نبی اکرم صلی اللہ علیہ وسلمو اکہِ دۄہ خواب کہِ یِم ژایہِ صحابہ کرامن سۭتۍ مسجد حرامس اندر امن و امان سان۔ رسول اکرم صلی اللہ علیہ وسلمو رٔٹ خانہ کعبٕچ کونٛز تہٕ صحابہ کرامن سۭتۍ کوٚرُکھ خانہ کعبُک طواف۔ رسول اکرم صلی اللہ علیہ وسلمو ووٚن صحابہ کرامن یہِ خواب تہٕ فرمووُکھ کہِ تُہۍ کٔرِو عمرہ۔ اس لیے سپٕدۍ صحابہ کرام عمرہ کرنہٕ خٲطرٕ تیار۔ رسول اکرم صلی اللہ علیہ وسلمو کرنوو مدینہ منور کٮ۪ن أنٛدۍ پٔکۍ کٮ۪ن علاقن منٛز تہِ اعلان، مگر تِمن لُکن لوٚگ نیرنس منٛز ہنا ژیر۔ رسول اکرم صلی اللہ علیہ وسلم سپدے 1 ذی قعدہ 6مہِ ہجری منٛز تقریباً 1400 مہاجرین تہٕ انصار ہٮ۪تھ مدینہ پٮ۪ٹھٕ مکہ کُن روانہٕ۔ سۭتی تُلِکھ پانس سۭتۍ قۄربٲنی ہٕنٛدۍ کینٛہہ جانور تہِ، تاکہِ لُکن ترِ فکرِ کہِ نبی اکرم صلی اللہ علیہ وسلم چھِنہٕ کانٛہہ لڑٲے یا جنگ کرنہٕ خٲطرٕ درٛامٕتۍ کینٛہہ، بلکہِ یِم چھِ عمرہ کرنہٕ درٛامٕتۍ۔ سفر روٗد جٲری تہٕ نبی اکرم صلی اللہ علیہ وسلمن لوٚگ وتی پتہ کہِ مکس منٛز چھِ قریش مُسلمانن سۭتۍ جنگ کرنہٕ خٲطرٕ تیار بِہِتھ۔ وننہٕ آو کہِ قریشو چھُ خالد بن ولید 200 نفرن ہُنٛد لشکر ہٮ۪تھ منٛز وتہِ پڑاو ترٲوِتھ، تاکہِ مکہ معظمہ واتناون واجِنۍ وتھ یی پوٗرٕ پٲٹھۍ بنٛد تھاونہٕ۔ یُتُے یوت نہٕ کینٛہہ، بلکہِ تٔمۍ چھِ أنٛدۍ پٔکۍ قبیلہٕ تہِ پانس سۭتۍ رلٲومٕتۍ۔ رسول اکرم صلی اللہ علیہ وسلمو ییٚلہِ یہِ سورُے کینٛہہ بوٗز، تِمو پرُژھ صحابہ کرامن کہِ کیٛاہ پزِ کرُن۔ یہِ بوٗزِتھ ووٚن سیدنا ابو بکر صدیق رضی اللہ تعالیٰ عنہن کہِ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ چھِ وٕنکٮ۪س عمرہ کرنہِ آمٕتۍ، لڑٲے یا جنگ کرنہٕ خٲطرٕ چھِنہٕ آمٕتۍ۔ أسۍ روزو کعبس کُن پکان، تہٕ اگر کانٛہہ اسہِ تہٕ کعبس درمیان آو، أسۍ لڑو تٔمِس سۭتۍ۔ رسول اکرم صلی اللہ علیہ وسلمن آیہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہن ہٕنٛز یہِ راے پسند۔ ہۄپٲرۍ ییٚلہِ خالد بن ولیدن ظہر نمازِ دوران مُسلمان رکوع تہٕ سجدٕ وٕچھ کران، تٔمۍ ووٚن پننٮ۪ن سٲتھین، افسوس، اسہِ کٔر بٔڑ بارٕ غلطی۔ یِم ٲسۍ وٕنکٮ۪س غٲفِل۔ اسہِ اوس یِمن پٮ۪ٹھ وٕنکٮ۪سٕے نمازِ منٛز حملہٕ کرُن تہٕ یِم سٲری ٲسۍ نعوذ باللہ قتل کرٕنۍ۔ امہِ پتہٕ کوٚر یِمو فٲصلہٕ کہِ وۄنۍ ییٚلہِ مُسلمان عصرٕچہِ نماز پرن، أسۍ کرو تِمن پٮ۪ٹھ اچانک حملہٕ۔ مگر اللہ تعالیٰ سٕنٛدِ طرفہٕ آو ظہر تہٕ عصر نمازِ درمیان صلاۃ الخوف، یعنی جنگس دوران نماز ادا کرنُک حکم دِنہٕ۔ اتھ حکمس منٛز آو وننہٕ کہِ جنگس دوران کِتھ کٔنۍ گژھِ نماز ادا کرنہٕ یِنۍ۔ تہٕ یِتھ پٲٹھۍ درٛاو خالد بن ولید سٕنٛدِ اتھٕ منٛز یہِ موقعہٕ تہِ۔ نبی اکرم صلی اللہ علیہ وسلمو بدلٲو امہِ پتہٕ وتھ۔ تِمو ترٲو یہِ وتھ تہٕ تِم درٛایہِ بیٚیہِ وتہِ مکس کُن۔ تہٕ پکان پکان وٲتۍ یِم حدیبیہ تہٕ حدیبیہس منٛز ترٛووُکھ پنُن پڑاو۔ اتہِ سمکھیو رسول اکرم صلی اللہ علیہ وسلمن خدیل بن ورقا۔ یہِ اوس نبی اکرم صلی اللہ علیہ وسلمن تہٕ مُسلمانن ہُنٛد اکھ خیر خواہ۔ أمۍ ووٚن نبی اکرم صلی اللہ علیہ وسلمن کہِ قریش چھِ تۄہہِ سۭتۍ جنگ کرنہٕ خٲطرٕ تیار بِہِتھ۔ تِم چھِو تۄہہِ زاگہِ تہٕ تِم چھِو تُہنٛدِس یِنس پیاران۔ یہِ بوٗزِتھ فرموو نبی اکرم صلی اللہ علیہ وسلمو کہِ أسۍ چھِنہٕ جنگ یا لڑٲے کرنہِ آمٕتۍ، بلکہِ أسۍ چھِ یور عمرہ کرنہِ آمٕتۍ، سانہِ طرفہٕ گژھِ نہٕ کِہیٖنۍ۔ البتہٕ اگر قریشو لڑٲے یا جنگ کوٚر، تیٚلہِ روزو نہٕ أسۍ تہِ پتھ۔ أسۍ روزو تیٖتِس کالس لڑان، ییٖتِس کالس سٲنِس جسمس منٛز خوٗنُک اکھ اکھ قطرٕ موجود چھُ۔ وٕنکٮ۪س دِیِو اجازت، فی امان اللہ، بوزان روٗزِو پیام رمضان۔